تُہۍ چھِو وٕچھان، یِم بَنایہِ اَسہِ زٕ چیٖرِ، یِمَن ہُنٛد دۄشوٕنی ہُنٛد ناو چھُ۔ دۄیو منٛز تُلو أسۍ اَکٕے، بسم اللہ الرحمن الرحیم کٔرِتھ وٕچھو یہِ کٔمۍ زیوٗن۔ انعام زینن وول چھُ اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ یِتھ کٔنۍ تُہۍ زانان چھِو، أسۍ چھِو تۄہہِ سوال پرٛژھان اِسلامَس رِلیٹِڈ، تۄہہِ چھُو تَمیُک جواب دیُن آسان۔ تہٕ یُس اَسہِ راتھ پرٛژھاو سوال، حضرت آدم علیہ السلام تہٕ حضرت حوا علیہ السلام چھُ ییٚمہِ ساتہٕ نکاح آو کرنہٕ، یِمن مہر کیٛاہ اوس؟ حضرت آدم علیہ السلامس کیٛاہ پیوٚو مہر دیُن حضرت حوا علیہ السلامس؟ ییٚمہِ ساتہٕ حضرت آدم علیہ السلام آو بناونہٕ تہٕ أمۍ وُچھ عرشس پٮ۪ٹھ لیکھِتھ نامِ محمد صلی اللہ علیہ وسلم، تہٕ أمۍ کوٚر عرض، یا اللہ، میانہِ کھۄتہٕ چھیا ژےٚ کانٛہہ خاص؟ میانہِ کھۄتہٕ چھا کانٛہہ ژےٚ ٹوٹھ؟ دوٚپنس، آ۔ اللہ تعالیٰ ہن فرمووُس، آ، سُہ چھُ چانیو اولادو منٛز نبی آخر زمان صلی اللہ علیہ وسلم۔ تہٕ اَمہِ پتہٕ آیہِ حضرت حوا علیہ السلام أمۍ سٕنٛزِ لڑکانہِ تل پٲدٕ کرنہٕ حضرت آدم علیہ السلام سٕنٛدِ پتہٕ۔ ییٚمہِ ساتہٕ حضرت آدم علیہ السلامن وُچھ یہِ، دوٚپُن، یا اللہ، یہِ بناوُن میون جورٕ۔ ییٚمہِ ساتہٕ أمۍ یہِ عرض کوٚر، دوٚپنس اللہ تعالیٰ ہن، کر سا أمۍ سُنٛد مہر ادا، تَمہِ خٲطرٕ چھُ ژےٚ مہر ادا کرُن۔ دوٚپنس، یا بٲری تعالیٰ، مےٚ وَن حظ، مےٚ کیٛاہ چھُ اَمہِ خٲطرٕ، کُس مہر، کیٛاہ کرٕ بہٕ ادا؟ دوٚپنس، پر تٔمۍ سٕے نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ درود شریف 10 لٹہِ، 10 لٹہِ، 10 لٹہِ پر تٔمۍ سٕے نبی کریم صلی اللہ علیہ وسلمس پٮ۪ٹھ 10 لٹہِ درود شریف۔ أمۍ پوٚر درود شریف تہٕ أمۍ سُنٛد مہر گوٚو ادا۔ وۄنۍ اَمہِ سوالُک جواب چھُ اَسہِ دیُتمُت دۄیو، صرف فیس بُکَس پٮ۪ٹھ چھِ کمنٹ کٔرمٕژ۔ تُہۍ ہیٚکِو اَمیُک جواب یوٗٹیوٗبَس پٮ۪ٹھ تہِ لیکھِتھ اَسہِ کمنٹَن منٛز تہٕ فیس بُکَس پٮ۪ٹھ تہِ۔ خٲر، أزیُک سوال اوس، یہِ اوس اوٚتتھٕے تام۔ وۄنۍ نوٚو سوال، انعام زینن وٲلۍ سُنٛد ناو وننہٕ برٛونٛہہ کرو أسۍ گۄڈٕنیتھ تۄہہِ برٛونٛہہ کنہِ تھاوو أسۍ دوٚیِم سوال۔ سوال چھُ، حضرت محمد صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اولادن ہُنٛد ناو چھُ تۄہہِ لیکھُن۔ یِم ونان چھِ حضرت فاطمہ زہرا رضی اللہ تعالیٰ عنہ یٲژ ٲس تٔمۍ سٕنٛز اولاد، باقٕے اوس نہٕ تٔمِس کٕہٕنۍ اولاد، تِمن خٲطرٕ چھُنہٕ کینٛہہ۔ یہِ چھِ یِم اہلِ سنہ والجماعت آسان، یِم اَتھ سۭتۍ آسان، یِہُنٛد عقیٖدٕ چھُ نہ، نبی کریم صلی اللہ علیہ وسلمس ٲسۍ یِمو ورٲے تہِ بیٚیہِ کورِ تہِ، بیٚیہِ فرزند تہِ، نیٚچی یعنی کہِ۔ لیکھو وۄنۍ کمنٹن منٛز واٹس ایپ نمبر پنُن، تُہۍ کٔرِو تٔتھۍ منٛز اَسہِ اَمہِ سوالُک جواب سینڈ۔ تہٕ چاہے کٲنٛسہِ پتہ آسہِ یا نہ آسہِ پتہ، ویٖڈیو ٲسۍزیو وٕچھان تاکہِ تُہۍ ہیٚچھِو، تُہۍ ہیٚچھِو دیٖن کِس بارس منٛز زٲنِو تُہۍ۔ تہٕ باقٕے چھُنہٕ سون غرض کینٛہہ۔ تہٕ یِمو وۄنۍ پٔتمِس سوالس جواب اوس دیُتمُت، تِہُنٛد ناو چھُ، زٕے چھُ تَتھ منٛز آمُت۔ اَکھ چھُ آمُت آصف احمد، بیٛاکھ چھُ لامانیہ ایمانیہ۔ یِم چھِ زٕ ناو، یِمو منٛز وٕچھو أسۍ دۄیو منٛز اَکھ ناو کَرو أسۍ چوٗز۔ یِمو تُج بَنایہِ اَسہِ چیٖرِ زٕ، وٕچھو یِمو دۄیو منٛز کُس ہیوٗ آسہِ لکی وِنر۔ اَمہِ خٲطرٕ چھُ یِمن کَرُن کٲم، یُس یہِ انعام زینہِ، سُہ کَرِ اَسہِ واٹس ایپس پٮ۪ٹھ اکاؤنٹ نمبر پَنُن سینڈ، تِمن ترٛاوو أسۍ اَمِکۍ پونٛسہٕ، یہِ انعام تٔمۍ زیوٗنمُت آسہِ۔ منٛز تُلو أسۍ اَکٕے، بسم اللہ الرحمن الرحیم کٔرِتھ وٕچھو یہِ کٔمۍ زیوٗن۔ انعام زینن وول چھُ آصف احمد۔ أمِس چھُس بہٕ گُزٲرِش کران، یہِ کرِ پنُن اکاؤنٹ نمبر مےٚ واٹس ایپس پٮ۪ٹھ سینڈ تہٕ یِمن کرو أسۍ انعام عطا۔ تہٕ بیٚیہِ چھُ گُزٲرِش، یُس مےٚ أزیُک سوال ترٛوو، حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اولادن ہُنٛد ناو۔ اکھ گوٚو اہلِ بیت، اہلِ بیت چھِ واریاہ یِوان، تہٕ تۄہہِ چھُ وَنُن اولاد یِم چھِ، یِم بہٕ حضوٗر پاک صلی اللہ علیہ وسلم سٕنٛدۍ اولاد چھِ، یِمن ہُنٛد، چاہے تَتھ منٛز کورِ چھےٚ یا نیٚچی چھِ، تہٕ یِہُنٛد ناو لیکھِو تُہۍ تہٕ تۄہہِ تہِ ہیٚکِو زیٖنِتھ یہِ انعام۔ بیٚیہِ چھِ خاص کر انعامٕچ لالٕچ اگر نہٕ آسہِ، کم سے کم اَمہِ سۭتۍ، اَتھ منٛز پارٹِسِپیٹ کرنہٕ سۭتۍ تُہٕنٛدِس علمَس منٛز گژھِ اضافہٕ۔ یا اگر نہٕ کانٛہہ اَتھ منٛز، کم سے کم وٕچھُن ویٖڈیو، اَمیُک جواب بوزُن، تاکہِ تِمن تہِ روزِ انشاءاللہ یاد۔ یہِ اجازت، أزکہِ خٲطرٕ گوٚو یُتُے۔ السلام علیکم۔